سُے ہاو اوس تہٕ سُے ہاو ٲسی، سُے سُے کران مرضی حظ وو۔ سُے غم تہٕ اندیشہِ کٲنٛسی وحظو۔ کٔمۍ ووٚن نَے؟ بڑِ وَن، بڑِ وَن، کٔمۍ ووٚن نَے؟ ییٚتہِ فرماوان رسول رحمت صلی اللہ علیہ۔ اورٕ چھُ شراب تہِ چلان، اورٕ چھُ چلان ناچ نغمہٕ تہِ۔ وۄنۍ ترٛیش چھَنہٕ کٕمن صاحب صٲبن کینٛہہ، وضوٗ خٲطرٕ چھُنہٕ آب کینٛہہ۔ میٲنۍ تاجدارن کیٛاہ کٔر کٲم؟ یی چھِ ژےٚ یاد تھاوُن۔ اگر نبی منگہِ، اگر تاجدار منگہِ، رۄب کرِ نا عطا؟ تُہۍ چھِو کتھٕے کران۔ رۄب کرِ نا عطا؟ تاجدارو، ژےٚ کوٚرمے یوٗتاہ عطا، یوٗتاہ عطا، یوٗتاہ عطا، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ اتہِ کیٛاہ کوٚر کٲم؟ اتہِ چھُ وقتی اجابت۔ سبحان اللہ، سبحان اللہ۔ مِڈ نایٹ چھِ، أنٛدرٕ گٔے کرٛیکھ، ودن کرٛیکھ۔ یِتھ پٲٹھۍ چھُ ودُن گژھان۔ اگر بہٕ تۄہہِ روایت ونو، حضرت ابو بکر صدیق، پر بڑِ بڑِ۔ ہاں، شاباش، شاباش۔ رضی اللہ۔ ژٕ چھُکھ آز اَسہِ ونان؟ ہے، نبیَس نہ سا ہٮ۪کَکھ نہٕ کِہیٖنۍ منٛگِتھ۔ ہے، تاجدار ہیٚکی نہٕ دِتھ۔ ژٕ چھُکھ آز ونان، تاجدار چھُ گوٚمُت، تاجدار دی نہٕ کِہیٖنۍ۔ افسوس کا مقام ہے۔ تاجدارن فرموو صاحب صٲبن یورے۔ اکھ صحابی اوس خدمت کران رسول خدایس۔ بدرُک مٲدان پزِ۔ یور گژھُن پزِ۔ ربیعہ بن کعب۔ پٔرِو بڑِ بڑِ۔ رضی اللہ تعالیٰ۔ یہِ اوس تہجد کہِ وقتہٕ حضورس دِوان آبہٕ لوٹہٕ وضوٗ۔ حضورو فرموو أمِس اَکہِ دۄہ، تُہۍ چھِوا ییٚتہِ؟ مِڈ نایٹ چھِ۔ کر کتھ، کیٛاہ چھِ؟ فرموس، یا سل، سل، یا ربیعہ بن کعب، اے ربیعہ بن کعبہ، منگ کیٛاہ گژھی تہِ کرے عطا۔ سل۔ آج تو کہہ رہا ہے حضور کیا عطا کرے گا؟ حضور عطا کرنے والا ہے، لیکن اللہ کے حکم سے۔ یہِ کس منگان؟ تُہۍ نہٕ کتھٕے کران۔ یہِ کس منگان؟ شیخ سید عبدالقادر جیلانی کس منگان؟ اتہِ یی وۄنۍ کتھ، مگر یوٗتاہ چھُنہٕ ٹایم کینٛہہ، مےٚ چھُ بدرُک مٲدان کرُن بیان۔ سل، اے ربیعہ بن کعب، منگ، کیٛاہ چھُے ضوٚرتھ؟ تہِ کرو عطا۔ اگر ربیعہ بن کعب منگے دنیا، سن میری بات، اگر ربیعہ بن کعب منگے جنت، اگر ربیعہ بن کعب منگے گٲڑۍ، اگر ربیعہ بن کعب منگے محلات، از اوس نبیَن یورے فرمومُت، ژٕ منگ کیٛاہ گژھی تہِ کرے عطا۔ مگر أمِس یارس چھنا پتہ، کر سبحان اللہ۔ دوٚپُن، نہ، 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 نہ۔ ہے، بہٕ نے منٛگہٕ نہٕ عام چیٖز کینٛہہ، بہٕ چھُس نا ییٚتہِ تاجدار سٕے سۭتۍ۔ ہے، ہے، اگر نہٕ تتہِ تاجدار سُنٛد دیٖدار گوٚو، جنت کتھ لگہِ؟ ہے، ہے، ہے۔ شاباش۔ اگر نہٕ تاجدار سُنٛد دیٖدار گوٚو، تتھ جنتس کیٛاہ چھُ صفت؟ سُہ جنت کتھ لگہِ مےٚ، ییٚتہِ نہٕ تاجدار سُنٛد دیٖدار گژھِ عطا؟ عرض کوٚرُن تاجدار، وۄنۍ حض چھُکھ ژٕ ونان، ہے، منٛگ کیٛاہ گژھی؟ تیٚلہِ حض منٛگہٕ ہا بہٕ چیٖزا اکھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ فرموس، منٛگ۔ دوٚپُن، عرض کوٚرُن، یا رسول اللہ۔ پر سا بڑِ بڑِ صلی اللہ۔ یِتھ پٲٹھۍ ییٚتہِ چھُسے آبہٕ لوٹہٕ ہٮ۪تھ آسان، کَمہِ خٲطرٕ؟ وضوٗ خٲطرٕ۔ تما چھُم، تما چھُم، تما چھُم۔ ییٚلہِ پگاہ جنتس گژھو، تما چھُم، تتہِ تہِ گژھا یِہوٚے خدمت آسُن کران۔ فرموس، یا ربیعہ بن کعب، یہِ گوٚو کم، بیٚیہِ منٛگ کینٛژھا۔ شاباش، بیٚیہِ منٛگ۔ ییٚتہِ بوز، ییٚتہِ بوز۔ مِڈ نایٹ چھِ، نصف رات چھِ، ودان کرٛینٛکھ گٔیہِ۔ ہو، یہِ ودن وول چھُ تہٕ تُہۍ تہِ ؤنِو۔ یہِ ودن وول چھُ تہٕ خداے ما کرِ ضایع۔ اگر بندو ژٕ تہِ ووتکھ، اگر گۄناہ گارو ژٕ تہِ ووتکھ، اگر شراب چٮ۪ن والیو ژٕ تہِ ووتکھ، الا گوٚو، از ہا گٔے ژےٚ بدکٲری، ولا گۄناہ گٔے، مگر میانہِ خدایہِ، کر سبحان اللہ۔ اگر یہِ گۄناہ پنُن ژٕ گرِکٮ۪ن ونکھ، ژےٚ نا دِنَے نہٕ گرٕ اژنہٕ کِہیٖنۍ۔ صحیح چھا؟ اگر ژٕ یہِ گۄناہ ونکھ عوامس، تُہۍ چھا میٲنۍ کتھ سمجھان؟ میٲنۍ کتھ چھوا سمجھان؟ عوام نا مٲنی نہٕ ژےٚ کِہیٖنۍ۔ ولا اکھ دربارا چھُ یلہٕ۔ کر سبحان اللہ، سبحان اللہ۔ یہِ گۄناہ ون تُہۍ، یہِ گۄناہ ون، ہاے ہاے، یہِ بندٕ چھُ اژان مسجدِ، یہِ چھُ تراوان پنُن سر پتھر، یہِ چھُ پننٮ۪ن گۄناہن منگان مغفرت، مغفرت کرن وول کُس چھُ؟ ژٕ وَن بڑِ بڑِ، وحدہ۔ مگر ییٚتہِ تہِ حظ چھُ بدل معاملہٕ، ییٚتہِ حظ چھُ تاجدار حظ ودان۔ ودان کرٛیکھ ہا گٔیہِ۔ مےٚ ووٚن نعوذ باللہ، نعوذ باللہ، تِہنٛدِ زبٲنۍ، تِہنٛدِ زبٲنۍ، تِہنٛدِ زبٲنۍ۔ یِمو قرآن کٮ۪ن آیت أرحم الراحمين، مولا يا صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا أكرم الخلق ما لي من ألوذ به سواك عند الحلول الحادث العمم. مولا، از کر سانٮ۪ن گُناہن مغفرت، از کر مریضن شفا، لا علاج بیمارن شفا، حاضر بیمارن شفا، سائل بیمارن شفا۔ یا اللہ، از یِم بیمار تِمن کر شفا۔ یا اللہ، اسہِ کر ماہِ رمضان کِس رحمتس امیدوار۔ یا اللہ، ییٚمہِ رٮ۪تہٕ کِس مغفرتس امیدوار۔ یا اللہ، سانٮ۪ن گُناہن کر مغفرت۔ یا اللہ، أسۍ چھِ گُنہگار، سیاہ کار، بدکار۔ یا اللہ، یِمے بدرٕکۍ شہیدن یِمے وسیلہٕ، از کرکھ نا سانٮ۪ن گُناہن مغفرت۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. آمين يا رب العالمين. الحمد لله. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا هادينا مولانا طبيبنا طبيب قلوبنا نورنا نور صدورنا نورنا نور أبصارنا شفيعنا يوم الجزاء مولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. أما أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولقد نصركم الله ببدر وأنتم أذلة، فاتقوا الله لعلكم تشكرون. وقال النبي صلى الله عليه وسلم: لا يبلغ العبد حقيقة التقوى ما حاك في الصدر. وقال تبارك وتعالى في شأن حبيبك الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبتن، عقیدتن، احترامن لولن پرن سٲری بڑِ بڑِ درود شریف۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليهم. صلوا على الحبيب صوت الأعلى، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. وقال شيخنا شیخ نور الدین نورانی رحمت اللہ علیہ، مُڑ کندیو اژ چِلس، کتھ کر پننِس دِلس سۭتۍ۔ یُتھ نو شیطان پھری شِلس، کٲلۍ تُلنَے ابو جہلس سۭتی۔ کن تھاو حدیثن بیٚیہِ پنجہِ سوٗرن، دۄہ اکہِ نِنیو حورن منٛز۔ ظٲلمن زالن نارٕ کٮ۪ن تندوٗرن، عٲلمن جاے دِن قصوٗرن منٛز۔ ہان دیو ہیٚنٛدٮ۪ن ہٕنٛز کامہِ تراوتو، تراوتو، پراوتو حق سٕنٛز وتھ۔ حضرت محمد متہ مشراوتو، اسہِ نِن دوزخس تِمن روزِ مہربان۔ فقرِ گلستان رحمت للعالمین، جان کوتاہ جانِ جانان رحمت للعالمین، جان کوتاہ جانِ جانان رحمت لل۔ بہٕ چھےٚ تیٚلہِ کھٮ۪وان تہٕ چٮ۪وان۔ شخن باوان رحمت للعالمین۔ جان کھوتا جان جانا رحمت للعالمین، جان کھوتا جان جانا۔ یس نہٕ کینٛہہ مٲلۍ چھِ آسان، تس ونان تن ژوٗرِ پٲٹھۍ۔ یس نہٕ کینٛہہ مٲلۍ آسان، تس ونان تن ژوٗرِ پٲٹھۍ۔ زانٛہہ تہِ غٲرس ما چھُ باوان رحمت للعالمین۔ جان کھوتا جان جانا رحمت للعالمین، جان کھوتا جان جانا۔ تس بچن ہُنٛد سخ چھُ پھیران، روٗشہِ کٔٹ یا بنٛد وُچھان۔ تس بچن ہُنٛد سخ چھُ پھیران، روٗشہِ کٔٹ یا بنٛد وُچھان۔ پانہٕ تس ضامن چھُ روزان رحمت للعالمین۔ پانہٕ تس ضامن چھُ روزان رحمت للعالمین۔ جان کھوتا جان جانا جان کھوتا جان جانان رحمت لل۔ نااہل بے زٲنۍ انسان، کنڈی چھکان تیزن وتن۔ نااہل بے زٲنۍ انسان، کنڈی چھکان تیزن وتن۔ یورٕ ہر دم پوش وتھران رحمت لل۔ یورٕ ہر دم پوش وتھران رحمت لل۔ جان کوتا جان جانا رحمت لل۔ اللهم سلمنا لرمضان وسلمه لنا وسلمه منا. اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء. یا اللہ، از کر رُت ہدایت عطا۔ اللهم اهدنا فيمن هديت، وعافنا فيمن عافيت۔ اے عفو درگزر کرن والے آقا، از کر سانن گناہن درگزر۔ اے مغفرت کرن والے ربا، از کر یتھ جماعتس مغفرت۔ اے ماہ رمضان کس رحمتس، اے ماہ رمضان کس رحمتس امیدوار والے بندو، از منگ خدایس، از کری رب العالمین چانن گناہن مغفرت۔ اے ربا، کرکھ نا یتھ جماعتس مغفرت۔ یا اللہ، ژٕے چھُکھ دعان اجابت کرن وول۔ یا اللہ، اسہِ بچپن پٮ۪ٹھ یِم تہِ خطا گٔے، یِم تہِ گۄناہ گٔے جوٲنی اندر، اے مغفرت کرن والہِ رۄبا، از کر سانٮ۪ن جوٲنی ہٕنٛدٮ۪ن گۄناہن تہِ مغفرت۔ یا اللہ، أسۍ چھِ گُنہگار، أسۍ چھِ سیاہکار۔ یا اللہ، أزیُک ایام أنۍمَے وسیٖل۔ یا اللہ، جنگِ بدرٕکۍ شہیٖد أنۍمَے وسیٖل۔ یا اللہ، بدرٕکۍ شہیٖد أنۍمَے وسیٖل۔ یا اللہ، ایٖمانِ کٲمِل کر عطا۔ یا اللہ، دشمنو نِش دِ نجات۔ یا اللہ، سیر گرو نِش نجات۔ یا اللہ، جادوگرو نِش نجات۔ یا اللہ، لا اولادن سوز اولاد۔ یا اللہ، لا اولادن اولاد۔ یا اللہ، یتھ گامس منٛز چھِ واریاہ بیمار، یتھ بستی منٛز چھِ واریاہ بیمار، حٲضرو منٛز چھِ بیمار۔ سوالِ دعا خٲطرٕ چھُکھ ووٚنمُت، یا اللہ، کُلہِ بیمارن کر شفا۔ اے شفا دِنہٕ والہِ رۄبا، از کر شفائے کامل عطا۔ اے مغفرت کرن والہِ رۄبا، از کر مغفرت عطا۔ از کر اسہِ ماہِ رمضان کِس رحمتس امیدوار، ییٚمہِ رٮ۪تہٕ کِس مغفرتس امیدوار۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، آمين يا رب العالمين۔ معزز، باوقار، منتظمین جامع مسجد شریف، امام جامع مسجد ہذا، بزرگان ملت اسلامیہ، عزیز نوجوانان ملت، باپردہ نشین خواتین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ کٔرنو رُت جزا عطا، رٕژ رَس کٔرنو امیدوار۔ کانٛہہ تمہیدی کلمات زیٹھراونہٕ ورٲے یِمو أسۍ موضوعسٕے پٮ۪ٹھ، أتھۍ پٮ۪ٹھ کرو کتھ۔ از چھُ اسہِ موضوع جنگِ بدر، سورۃ آل عمرانٕچ یۄس آیت مےٚ تلاوت کٔر، آیت نمبر 123، آل عمران، قرآن مجید کیو سورو منٛز اکھ سورہ اکھ۔ آل چھِ ونان فیملی، آل چھِ ونان عیالس۔ ییٚمہِ ساتہٕ أسۍ درود شریف چھِ پران، أسۍ چھِ پران اللہم صل علی محمد، رۄبہ درود وٲتِن ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ، وعلی آل محمد، بیٚیہِ تِہنٛدِس عیالس پٮ۪ٹھ، آلس پٮ۪ٹھ۔ آل نِش چھُ مراد فیملی۔ آل عمران، رۄب چھُ کران أکِس پیغمبر سُنٛد تذکرٕ۔ آل عمران، the family of Imran، چھُ اتھ سورہ شریفس ناو۔ امہِ چی آیت نمبر 123 کٔر مےٚ تلاوت۔ رۄب فرماوان، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ۔ رۄب چھُ ہٮ۪وان امہِ دۄہُک ناو تہِ، the battle of بدر۔ رۄب فرماوان، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ۔ تاجدار کائنات پر بڑِ بڑِ صلی اللہ علیہ وسلم درود پر۔ درودس چھُ صفت، قیامتٕکۍ دۄہ لگی بکار درود شریف۔ اللہ تعالیٰ کٔرِن اسہِ درود کٮ۪ن فضائلن، برکاتن امیدوار۔ وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ، میانہِ ٹاٹھہِ حبیب، پٔرِو بڑِ بڑِ صلی اللہ، یان تُہۍ صلی اللہ علیہ وسلم پٔرِو، یِہوٚے گوٚو درود۔ شاباش، یِہوٚے گوٚو، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ۔ تاجدار، مےٚ دِژمَے فتح۔ شاباش، مےٚ دِژمَے۔ نصر چھِ ونان فتح دِنس، کامیٲبی۔ یہِ حظ یہِ، مےٚ کوٚرمکھ سکسیسفل، مےٚ کوٚرمکھ کامیاب۔ بِبَدْرٍ، کتھ دۄہس منٛز؟ بدر کِس دۄہس منٛز۔ وَأَنْتُمْ أَذِلَّةٌ، ییٚلہِ کہِ تُہۍ کمزور ٲسِو۔ شاباش، ییٚلہِ کہِ تُہۍ میجارٹی اندر ٲسِو نہٕ تُہۍ، تُہۍ ٲسِو قلیل، کمزور، تُہُنٛد تعداد اوس کم۔ شاباش، تُہُنٛد تعداد اوس، جواب ؤنِو بڑِ بڑِ، تُہُنٛد تعداد اوس کم، 313 ٲسِو تُہۍ۔ فَاتَّقُوا اللَّهَ، پس کھوٗژِو خۄدایس۔ شاباش، پس کھوٗژِو تُہۍ، لَعَلَّكُمْ تَشْكُرُونَ، بیٚیہِ کٔرِو خۄداے سُنٛد شُکریہ ادا۔ اللہ تعالیٰ بنٲیِن اَسہِ شُکُر گُزار۔ یہِ چھُ ٹٲٹھِس حبیب صلی اللہ علیہ وسلمس رۄب فرماوان۔ أمِس رۄبس کوتاہ ٹوٹھ چھُ یہِ، تہِ ترِ تۄہہِ یِموٕے کتھو تلہٕ فِکرِ، احادیث تلہٕ فِکرِ۔ اگر کانٛہہ ونہِ، نعوذ باللہ، نعوذ باللہ، آیتن ہُنٛد تفسیر گژھِ پرُن صحیح طور۔ اسہِ چھُ قرآن، شاباش، اسہِ چھُ قرآنُک سبق مۄکلہِ نہٕ اسہِ، اگر أسۍ قرآنٕے یوت پرو لُکن، آیات پرو لُکن، یِمن ترِ فِکرِ امیُک تفسیر چھُ کیٛاہ۔ لہذا یُس وۄنۍ اسہِ آیت پرِ، پتہٕ آسہِ نہٕ تٔمِس تفسیر پتہ، کتھ کٔرۍزیو بڑِ بڑِ، شانِ نزول آسہِ نہٕ پتہ، سُہ ژھٕنہِ آیت ؤنِتھ۔ أسۍ چھِ بوزان، ہے، یہِ حظ چھُ آیت ونان۔ شاباش، یہِ چھُ کیٛاہ ونان؟ لیکن أمِس بِچٲرِس چھُنہٕ آیتُک تفسیر پتہ، آیتُک یہِ ہسا ترجم پتہ، آیتُک شانِ نزول پتہ۔ یہِ چھُ ونان، یہِ چھُ کرٛیک دِوان۔ تیٚلہِ چھُ قرآنس منٛز بے شمار آیات۔ اڑٮ۪ن آیتن منٛز چھُ، یا رسول اللہ، کٔرِو کتھ، صلی اللہ علیہ وسلم، یہِ چھُ بدرُکُے مٲدان، مےٚ چھِ بدرٕچی کتھ کرٕنۍ۔ تُہۍ ما دٔپِو، یِم نیوٗ ٹاپِک اورٕ یور؟ نہ، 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 نہ۔ بہٕ کرٕ بدرٕچی کتھ۔ تاجدار، مےٚ کٔرۍمَے کینٛہہ چیٖز عطا۔ شاباش، تاجدار، مےٚ کٔرۍمَے کینٛہہ چیٖز عطا۔ ییٚتہِ نبیَس ضوٚرتھ اوس، تتہِ کوٚرنس رۄبن عطا۔ چھا ٹھیٖک؟ مگر پتہٕ تُلکھ ژٕ یِہے آیت، یہِ ونکھ ژٕ لُکن، ژےٚ چھُے نہٕ تفسیٖر پتہ کِہیٖنۍ۔ تیٚلہِ چھُ قرآنس منٛز آیت، "قل انما انا بشر مثلکم"۔ تاجدار، ژٕ فرماو یِمن، کٔرِو کتھ، ژٕ فرماو یِمن لُکن، "بشر مثلکم"، بہٕ چھُس اکھ بشرٕے۔ بہٕ چھُس اکھ۔ یِہوٚے آیت چھُ وٕنکیٚنُک عزیز تُلان، یہِ چھُ دپان لُکن، ہے، حضور تہِ چھُ بشرٕے، تمیُک معنی ما گوٚو حضور چھُ اَسہِ ہیوٗ بشر؟ اگرچہِ آیت چھےٚ، اگرچہِ أمۍ بِچٲرۍ چھُنہٕ آسان امیُک شانِ نزول پوٚرمُت، أمۍ چھُنہٕ امیُک بیک گراؤنڈ پوٚرمُت، أمۍ چھِنہٕ امِچ ڈِٹیل آسان پٔرمٕژ۔ یہِ چھُ ونان لُکن، "قل انما انا بشر مثلکم"، تاجدار، ژٕ فرماو۔ تاجدار، بہٕ تہِ چھُس کیٛاہ؟ کتھ کٔرِو بڑِ بڑِ، بشرٕے۔ اگر اتہِ آیتس منٛز چھُ آمُت، حضوٗرو فرمو، بہٕ تہِ چھُس بشرٕے۔ مگر حدیثس منٛز چھُ آمُت، ییٚلہِ صحابہٕ صٲبن چانچہِ ہۄچھِ، بوزان چھُوا؟ یومِ یا صومِ وصال کٔرِتھ، روزدٔری تھٲیِتھ، تاجدارن فرمو یِمن صحابہٕ صٲبن، "ایکم مثلی؟" تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ تۄہہِ منٛز، اگر ژٕ وۄنۍ یہِ آیت تُلکھ، حضوٗر چھُ بشرٕے، ہے، ییٚتہِ کیٛاہ کرکھ حدیثس؟ ییٚتہِ تاجدار چھُ فرماوان کیٛاہ؟ "ایکم مثلی"، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ کتھ کٔرۍزیو بڑِ بڑِ، تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ لہذا ووٚنمَے زُو وقتہٕ کہِ عزیٖزٕ، شانِ نزول ٲسۍ زِ پران، آیتُک تفسیٖر ٲسۍ زِ پران، پتہٕ ٲسۍ زِ لُکن آیت ونان، پھٕٹہٕ مٕٹہٕ ٲسۍ زِ نہٕ آیت ونان کینٛہہ۔ کُنہِ آیتس منٛز چھُ ییٚمہِ آیہِ، کُنہِ آیتس منٛز چھُ ییٚمہِ آیہِ۔ سبحان اللہ۔ لُکھ کیٛاہ چھِ ونان؟ ہے، قرآنٕے چھُ پران، مگر ییٚتہِ سَن ژٕ کتہِ؟ "وَلَقَدْ نَصَرَكُمُ اللَّهُ"۔ تاجدار، شاباش، پر سا بڑِ بڑِ، صلی اللہ۔ بہٕ چھُس نا سُہ خدا، ییٚمۍ خداین ژےٚ مدد دیُتنَے، ییٚمۍ ژےٚ نصرت عطا کٔرنَے بِبدر۔ شاباش، کتھ منٛز؟ شاباش، کٔرِو کتھ۔ جنگِ بدرُک میدان اوس سخت، بدرٕچ ڈِٹیل ٲس سخت۔ بدرُک دۄہ اوس سخت، حتیٰ کہ حدیثن اندر چھُ آمُت، یہِ ہسا چھُ جمعہُک دۄہ۔ شاباش، کُس دۄہ؟ ییٚمہِ دۄہ جنگِ بدر گوٚو، یہِ کُس دۄہ اوس؟ شاباش، جواب بولیے۔ جنگِ بدر ییٚمہِ دۄہ گوٚو، یہِ کُس اوس؟ یہِ اوس جمعۃ المبارک۔ اللہ اللہ۔ اَمے جمعہ دۄہ دِژ کامیٲبی اللہ تعالیٰ ہن کس؟ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس۔ مگر کالہٕ ییٚلہِ جمعُک شب چھُ، توے چھُ جمعہ کِس شبس واریاہ فضیلت۔ ژٕ ٲسۍ زِ جمعُک شب بیدار روزان، ژٕ ٲسۍ زِ جمعُک شب درود پران، کیازِ اتہِ نیرنَے ژےٚ واریاہ مقصد، اتہِ نیرنَے ژےٚ واریاہ پھُٹ، اتہِ نیرنَے ژےٚ واریاہ معاملات گژھن حل۔ اتہِ چھِ ونان نعوذ باللہ، نبیَس چھنہٕ خبر سانہِ حالٕچ کینٛہہ، مگر میٲنۍ تاجدارن فرمو، اکثروا الصلاۃ۔ اکثروا، اکثر ٲسۍزیو درود پران۔ کر سا کتھ، اکثر ٲسۍزیو۔ من یوم الجمعہ، کمہِ دۄہ؟ جواب ون بڑِ بڑِ ووٚنمَے زُو، کمہِ دۄہ؟ جمعہ دۄہ ٲسۍزیو درود پران۔ اگر ژٕ ونان چھُکھ نبی ہسا ووٚن قرآنن، انک میت، تاجدار ژٕ چھُکھ میت، ژٕ چھُکھ میت، ان قریب مرکھ، ان قریب نیرکھ ییٚمہِ دُنیا۔ یِہوٚے آیت ییٚلہِ ژےٚ رٔٹٕتھ، ژےٚ دوٚپُتھ لُکن، ہے نبی تہِ چھُ مردے، نبی تہِ چھُ میت، مگر تاجدارن فرمو، ژٕ ٲسۍ زِ درود پران کثرت سان کمہِ دۄہ؟ جواب ون بڑِ بڑِ، من یوم الجمعہ۔ اتہِ گوٚو اکھ صحابہٕ صٲب کھڑا، مسجد نبویس منٛز گوٚو صحابی کھڑا، دوٚپُن، بہٕ کڑٕ ہا پھُٹ کتہِ؟ شاباش، بہٕ کڑٕ ہا۔ یِم ٲسۍ نہٕ نعوذ باللہ، نعوذ باللہ اسی، یِم بوزان تہٕ تُلان مانان یِہوٚے یوت۔ نہ، نہ، یِم ٲسۍ تحقیق کران۔ اتہِ گوٚو صحابہٕ صٲب اکھ کھڑا، دوٚپُن، تاجدار، بعد وفاتک، تُہنٛدِ مرنہٕ پتہٕ تہِ۔ بولیے۔ تُہنٛدِ نقل کرنہٕ پتہٕ تہِ وفات۔ تُہۍ ییٚلہِ ییٚمہِ دُنیا نیرِو، تَمہِ تہِ پتہٕ پروا درود۔ فرمونس، ہیو میانہِ ٹاٹھہِ صحابہٕ صٲبو، اَسہِ چھُ ییٚمہِ دُنیا نیرُن۔ شاباش، اَسہِ چھُ ییٚمہِ دُنیا، مگر ژےٚ چھی نا یہِ حدیث بوٗزمُت، حرام اجساد الانبیاء ان تاکل الارض۔ ہیو، ژےٚ چھی نا بوٗزمُت، بہٕ یوت پیغمبر نہٕ کینٛہہ، نبی نازنین یوت نہٕ کینٛہہ۔ حرام، حرام اجساد الانبیاء۔ تاجدارن فرمو تمام پیغمبرن ہُنٛد جسم۔ کمن ہُنٛد؟ راتھ چھُ مولوی صٲب ونان، ہے، حضور چھا شہید؟ ژٕ چھُکھ ونان نبی چھُ زندٕ؟ ہے، پیٚیا ترٛٹھ، یتھ حدیثس کیٛاہ کرکھ؟ حرام اجساد الانبیاء، تمام پیغمبرن ہُنٛد جسم چھُ حرام کتھ پٮ۪ٹھ؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ کتھ پٮ۪ٹھ؟ زمین کیٛاہ ہیٚکہِ کھٮ۪تھ کمن پیغمبرن ہُنٛد جسم؟ وۄنۍ چھُکھ ژٕ پننِس نبی سٕنٛز کتھ کران۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ أمۍ صحابین ترٛوو سوال، تاجدار، تُہنٛدِ، تُہۍ نے کتھٕے چھِو نہٕ کران، مرنہٕ پتہٕ تہِ۔ فنبی اللہ حی عند یرزق۔ چون نبی چھُ حیات۔ سبحان اللہ، سبحان اللہ۔ چون نبی چھُ حیات۔ تاجدار چھُ حیات۔ عند یرزق، أمِس چھُ کھیاناوان تہٕ چاناوان کُس؟ ذاتِ پاکِ حضرت اللہ۔ توے ووٚن مےٚ عزیز، حٮ۪س ٲسۍ زِ تھاوان، آیتُک تفسیر ٲسۍ زِ پران۔ ییٚتہِ پرکھ وۄنۍ تفسیر، ولقد نصرکم اللہ ببدر۔ میانہِ حبیب، مےٚ دِژمے نصرت، مےٚ دِژمے فتح یٲبی کتہِ؟ کٔرِو کتھ، جنگہِ، اتھ چھِ ونان the battle of بدر۔ یہِ بدرُک مٲدان اوس سخت، مگر دۄہ کُس اوس؟ شاباش، شاباش، کُس دۄہ اوس؟ مگر کالہٕ چھُ شب، شبِ جمعہ چھُ۔ شاباش، کیٛاہ چھُ؟ صحابہٕ صٲبن ہُنٛد تعداد چھُ کم۔ یِم چھِ 313۔ یِمو کیٛاہ کٔر کٲم؟ وٲے، ییٚمہِ سایڈٕ یِم چھِ، اورٕ چھِ تٔپِش، اورٕ چھُ گرم، اورٕ چھُ یہِ ہسا ٹیمپریچر ہاے، اورٕ چھِ سٮ۪کھ۔ شاباش، اورٕ چھِ کٲفرو کوٚر یہِ ہسا قبضہٕ، یِمو کوٚر کریرن تہِ قبضہٕ۔ ییٚتہِ کلورا چھُ، یِمو کوٚر اتھ قبضہٕ، یِمن چھنہٕ بِچارٮ۪ن تریش تہِ کِہیٖنۍ۔ ہے جہنمن چینَے تہٕ کیٛاہ چٮ۪ن؟ ہے کھٮ۪نَے تہٕ کھٮ۪ن کیٛاہ؟ ہے روزدرے روزن تہٕ کتھ پٮ۪ٹھ روزن؟ لیکن واے، حدیثن اندر چھُ آمُت، تلوار کینٛہہ آسہٕ، تِم تہِ آسہٕ پرٛانہِ، کمان آسہٕ، تِم تہِ آسہٕ پرٛانہِ۔ ہے گُرۍ ٲسۍ زٕے۔ شاباش، گُرۍ ٲسۍ، ہے اوٗنٹ ٲسۍ ٲٹھے، ہے 313 کِتھ پٲٹھۍ لڑن؟ ہے یِم کِتھ پٲٹھۍ کرن یوٗتاہ کٲفرن ہُنٛد سامنہٕ؟ یِمو ووٚد، یِم ٲسۍ نہٕ، اللہ اللہ، یِمو صحابہٕ صٲبو ووٚد۔ مگر آپ سوچیے، تُہۍ وٕچھِو، تُہۍ وٕچھِو، اللہ تعالیٰ ہن کیٛاہ فرموو یِمن؟ دوٚپنکھ، ہے تُہۍ مہٕ گابرِو۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ہے تاجدار، مےٚ نے چون ونُن کوٚر نہٕ زٕہٕنۍ ضایع، از کیٛازِ کرٕ ضایع؟ تاجدارن تُل سیدٕ، أمۍ ترٛوو اتھ بدرٕ کِس مٲدانس منٛز۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ رٲژ ہُنٛد چھُ وقت، کر کتھ۔ شاباش، شاباش، رٲژ ہُنٛد چھُ وقت، شبِ جمعہ چھُ، شبِ جمعہ چھُ، شبِ جمعہ چھُ۔ پگاہ کیٛاہ چھُ؟ جمعۃ المبارک۔ ہا، یِمن صحابہٕ صٲبن ہٕنٛدِس شانس لگہٕ ہا بلاے۔ ہا، یِمن صحابین ہٕنٛدِس اتھ جراتس لگہٕ ہا بلاے۔ ہا، یِمن صحابہٕ صٲبن ہٕنٛدِس بہادری لگہٕ ہا بلاے۔ ہے وقتہٕ کہِ عزیز، ژےٚ کتہِ گٔیے پتہ صحابی کیٛاہ گوٚو؟ ہے وٕچھِو صحابی کیٛاہ چھُ اتہِ کران۔ ہے ژٕ وٕچھ صحابہٕ صٲبن کوتاہ چھُ تقویٰ۔ ہُمن نِش اوس ہتھیار تہِ، ہُمن نِش اوس سامان تہِ، تِم ٲسۍ لیس سامان سۭتۍ، نوٚو سامان اوس تِمن نِش۔ ہتا تِمن ٲسۍ ساسن منٛز یہِ ہسا یہِ سپاہ سالار، مگر یورٕ چھُ رسول رحمت صلی اللہ علیہ وسلم، یہِ چھُ کمانڈر، تاجدار چھُ سپاہ سالار، تمام اتھ قٲفلس چھُ سپاہ سالار، بڑِ ون آقایہِ احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تاجدارن معائنہٕ کوٚر، ییٚلہِ تاجدارن وُچھ، یِم چھِ شراب تہِ چٮ۪وان، یِم کٲفِر چھِ شراب تہِ چٮ۪وان، یِم چھِ اوٗنٹن ہُنٛد ماز تہِ تلان، یِم چھِ اوٗنٹن ہُنٛد ماز تہِ کھٮ۪وان، اورٕ چھُ شراب تہِ چلان، اورٕ چھُ ناچ نغمہٕ تہِ چلان، اورٕ چھِ خوشی چلان۔ کٲفرن اوس پوٗرٕ پتہ، کٲفرن اوس پوٗرٕ پتہ، آج محمد بھی ہے، آج اب خاتمہ ہوگا۔ اب خاتمہ، اسلام کا خاتمہ ہوگا، اسلام کا نام و نشان نہیں رہے گا۔ یہِ اوس کٲفرن پوٗرٕ پتہ، مگر یس ہُمِس پٮ۪ٹھ آسہِ، اے ہے، کس پٮ۪ٹھ؟ ژٕ نَے چھُکھ نہٕ وَنان کس پٮ۪ٹھ؟ تتھ کیٛاہ ووٚن شیخ العالمن؟ سُے ہاو اوس تہٕ سُے ہاو ٲسی، سُے سُے کران مرضی حظ وو۔ سُے غم تہٕ اندیشہٕ کٲنٛسی وحزو۔ کٔمۍ ووٚنُے؟ بڑِ ون، بڑِ ون، کٔمۍ ووٚنُے؟ ییٚتہِ فرماوان رسول رحمت صلی اللہ علیہ، اورٕ چھُ شراب تہِ چلان، اورٕ چھُ چلان ناچ نغمہٕ تہِ۔ وۄنۍ ترٛیش چھَنہٕ کٕمن صحابہٕ صٲبن کینٛہہ، وضوٗ خٲطرٕ چھُنہٕ آب کینٛہہ۔ میٲنۍ تاجدارن کیٛاہ کٔر کٲم؟ یی چھِ ژےٚ یاد تھاوُن۔ اگر نبی منگہِ، اگر تاجدار منگہِ، رۄب کرِ نا عطا۔ تُہۍ چھِو کتھٕے کران۔ رۄب کرِ نا عطا۔ تاجدارو، ژےٚ کوٚرمے یوٗتاہ عطا، یوٗتاہ عطا، یوٗتاہ عطا، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ اتہِ کیٛاہ کوٚر کٲم؟ اتہِ چھُ وقتی اجابت۔ سبحان اللہ، سبحان اللہ۔ مِڈ نایٹ چھِ، أنٛدرٕ گٔے کرٛیکھ، ودن کرٛیکھ۔ یِتھ پٲٹھۍ چھُ ودُن گژھان۔ اگر بہٕ تۄہہِ روایت ونو، حضرت ابو بکر صدیق، پر بڑِ بڑِ۔ ہاں، شاباش، شاباش۔ رضی اللہ۔ ژٕ چھُکھ آز أسۍ ونان؟ ہے، نبیَس نہ سا ہٮ۪کَکھ نہٕ کِہیٖنۍ منٛگِتھ۔ ہے، تاجدار ہیٚکی نہٕ دِتھ۔ ژٕ چھُکھ آز ونان، تاجدار چھُ گوٚمُت، تاجدار دی نہٕ کِہیٖنۍ۔ افسوس کا مقام ہے۔ تاجدارن فرموو صحابہٕ صٲبن یورے۔ اکھ صحابی اوس خدمت کران رسول خدایس۔ بدرُک مٲدان پٔرِتھ، یور گژھُن پٔرِتھ۔ ربیعہ بن کعب، پٔرِو بڑِ، رضی اللہ تعالیٰ۔ یہِ اوس تہجد کہِ وقتہٕ حضوٗرس دِوان آبہٕ لوٹہٕ وضوٗ۔ حضوٗرو فرموو أمِس اَکہِ دۄہ، تُہۍ چھِوا ییٚتہِ؟ مِڈ نایٹ چھِ۔ کر کتھ، کیٛاہ چھِ؟ فرموس، یا سل، سل، یا ربیعہ بن کعب، اے ربیعہ بن کعبہ، منگ، کیٛاہ گژھی تہِ کرے عطا۔ سل۔ آج تو کہہ رہا ہے حضور کیا عطا کرے گا؟ حضور عطا کرنے والا ہے، لیکن اللہ کے حکم سے۔ یہِ کس منگان؟ تُہۍ نہٕ کتھٕے کران، یہِ کس منگان؟ شیخ سید عبدالقادر جیلانی کس منگان؟ اتہِ یی وۄنۍ کتھ، مگر یوٗتاہ چھُنہٕ ٹایم کینٛہہ، مےٚ چھُ بدرُک مٲدان کرُن بیان۔ سل، اے ربیعہ بن کعب، منگ، کیٛاہ چھُے ضروٗرت؟ تہِ کرو عطا۔ اگر ربیعہ بن کعب منگے دنیا، سن میری بات، اگر ربیعہ بن کعب منگے جنت، اگر ربیعہ بن کعب منگے گٲڑۍ، اگر ربیعہ بن کعب منگے محلات، از اوس نبیَن یورے فرمومُت، ژٕ منگ، کیٛاہ گژھی تہِ کرے عطا۔ مگر أمِس یارس چھنا پتہ، کر سبحان اللہ۔ دوٚپُن، نہ، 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 نہ۔ ہے، بہٕ نے منگہٕ نہٕ عام چیٖز کینٛہہ، بہٕ چھُس نا ییٚتہِ تاجدارسٕے سۭتۍ۔ ہے، ہے، اگر نہٕ تتہِ تاجدار سُنٛد دیٖدار گوٚو، جنت کتھ لگہِ؟ ہے، ہے، ہے۔ شاباش۔ اگر نہٕ تاجدار سُنٛد دیٖدار گوٚو، تتھ جنتس کیٛاہ چھُ صفت؟ سُہ جنت کتھ لگہِ مےٚ، ییٚتہِ نہٕ تاجدار سُنٛد دیٖدار گژھِ عطا؟ عرض کوٚرُن تاجدار، وۄنۍ حض چھُکھ ژٕ ونان، ہے، منگ کیٛاہ گژھی؟ تیٚلہِ حض منگہٕ ہا بہٕ چیٖزا اکھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ فرموس، منگ۔ دوٚپُن، عرض کوٚرُن، یا رسول اللہ، پَر سا بڑِ بڑِ صلی اللہ۔ یِتھ پٲٹھۍ ییٚتہِ چھُسے آبہٕ لوٹہٕ ہٮ۪تھ آسان، کَمہِ خٲطرٕ؟ وضوٗ خٲطرٕ۔ طمع چھُم، طمع چھُم، طمع چھُم، ییٚلہِ پگاہ جنتس گژھو، طمع چھُم تتہِ تہِ گژھا یِہوٚے خدمت آسُن کران۔ فرموس، یا ربیعہ بن کعب، یہِ گوٚو کم، بیٚیہِ منگ کینٛژھا۔ شاباش، بیٚیہِ منگ۔ ییٚتہِ بوز، ییٚتہِ بوز۔ مِڈ نایٹ چھِ، نصف رات چھِ، ودان کرٛینٛکھ گٔیہِ۔ ہو، یہِ ودن وول چھُ تہٕ تُہۍ تہِ ؤنِو، یہِ ودن وول چھُ تہٕ خداے ما کرِ ضایع۔ اگر بندو ژٕ تہِ وۄتھکھ، اگر گۄناہ گارو ژٕ تہِ وۄتھکھ، اگر شراب چٮ۪ن والٮ۪و ژٕ تہِ وۄتھکھ، الا گوٚو، از ہا گٔے ژےٚ بدکٲری، ولا گۄناہ گٔے، مگر میانہِ خدایہِ، کر سبحان اللہ۔ اگر یہِ گۄناہ پنُن ژٕ گرِکٮ۪ن ونکھ، ژےٚ نا دِنَے نہٕ گرٕ اژنہٕ کِہیٖنۍ۔ صحیح چھا؟ اگر ژٕ یہِ گۄناہ ونکھ عوامس، تُہۍ چھا میٲنۍ کتھ سمجھان؟ میٲنۍ کتھ چھوا سمجھان؟ عوام نا مٲنی نہٕ ژےٚ کِہیٖنۍ۔ ولا اکھ دربارا چھُ یلہٕ۔ کر سبحان اللہ، سبحان اللہ۔ یہِ گۄناہ ونہٕ تُہۍ، یہِ گۄناہ ونہٕ، ہاے ہاے، یہِ بندٕ چھُ اژان مسجدِ، یہِ چھُ تراوان پنُن سر پتھر، یہِ چھُ پننٮ۪ن گۄناہن منگان مغفرت، مغفرت کرن وول کُس چھُ؟ ژٕ وَن بڑِ بڑِ، وحدہ۔ مگر ییٚتہِ تہِ حض چھُ بدل معاملہٕ، ییٚتہِ حض چھُ تاجدار از ودان۔ ودن کرٛیکا گٔیہِ، مےٚ ووٚن نعوذ باللہ، نعوذ باللہ، تِہنٛدِ زبٲنۍ، تِہنٛدِ زبٲنۍ، تِہنٛدِ زبٲنۍ، یِمو قرآن کٮ۪ن آیتن ترجمہٕ کوٚر غلط۔ رۄب فرماوان، "انا فتحنا لک فتحا مبینا۔" میانہِ نبی، مےٚ دِژمے ژےٚ فتح۔ شاباش، مےٚ دِژمے ژےٚ۔ یِمن پٔتمٮ۪ن، یِم ژےٚ نِش آیے وۄنۍ، یِمو توبہٕ کوٚر، یِم ٲسۍ قٲدی آمٕتۍ۔ تۄہہِ تَریو یِتھَے پٲٹھۍ فِکرِ، یِمو کیٛاہ کوٚر؟ تُہۍ نے کَتھٕے چھِو نہٕ کَران، کیٛاہ کوٚرُکھ؟ میانہِ نبی، چانہِ واسطہٕ، لیغفر لک اللہ، تمہارے واسطے، چانہِ واسطہٕ، چانہِ خٲطرٕ کٔرمے مےٚ یِہنٛدۍ پٔتِم تہٕ برٛونٛہِم گۄناہ معاف۔ مگر أزیُک مولوی ووٚتھ، أزیُک ترجمہٕ کرن وول ووٚتھ، أمۍ لیوٚکھ اتھ آیتس ترجمہٕ، ٹاٹھہِ نبی، اسہِ کٔری پٔتِم تہٕ برٛونٛہِم گۄناہ ژےٚ معاف۔ ہے، یہِ چھا ضٲبطہٕ؟ تُہۍ نے کتھٕے چھِو نہٕ کران۔ اتہِ کٔرِو سا کتھ، زبان کھوٗلِو۔ ہے، یہِ چھا طریٖقہٕ؟ رۄب چھُ ونان کٕمن ہُنٛد؟ یِم اَتہِ قٲدی آے رٹنہٕ، مےٚ کٔرۍ أہنٛدۍ گۄناہ پٔتِم تہٕ برٛونٛہِم معاف، مگر تمہارے لیے۔ اَتہِ آکھ نا بُتھِ ژٕ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ وسیلہٕ آکھ ژٕ، تُہۍ نہٕ کتھٕے کران۔ وسیلہٕ آکھ، مےٚ کٔرۍ وۄنۍ یِمن پٔتِم تہٕ برٛونٛہِم گۄناہ معاف۔ ؤنِو، یُس وۄنۍ ونہِ تاجدار، ژےٚ کٔری گۄناہ معاف۔ ہاے افسوس، ہاے افسوس۔ ہے، نبی چھا گۄناہ کرن وول؟ ہے، کیٛاہ گوٚو؟ ہے، کیٛاہ گوٚو؟ ہے، یتھ زمانس منٛز کیٛاہ چھُکھ ژٕ ونان؟ تاجدارن تُل پنُن، یہِ ہسا یہِ، سرِ مبارک نیٚبٕرۍ کِنۍ۔ کیٛاہ گٔیہِ؟ تُہۍ نہٕ کتھٕے کران۔ کیٛاہ گٔیہِ؟ ودن کرٛیکھ۔ مگر یہِ ودن کرٛیکھ کٔمۍ بوٗز؟ سٲری چھِ شۄنٛگِتھ۔ آرام چھُس پیوٚمُت صاحب صٲبن۔ یہِ نہٕ کٲنٛسہِ خیال گژھِ۔ نتہٕ ونہٕ ہا بہٕ تۄہہِ کتھا۔ مجھے یہاں ایک بات یاد آئی۔ ییٚمِس پگاہ چھِ پتہ، پگاہ چھُ لڑُن۔ صحیح؟ یہِ شۄنٛگیا؟ بولیے۔ Everybody knows. پرٛٮ۪تھ کٲنٛسہِ پتہ، پرٛٮ۪تھ کٲنٛسہِ یہِ ہسا چھُ پتہ۔ مےٚ ہسا چھُ پگاہ فایٹ، مےٚ ہسا چھُ پگاہ لڑُن۔ یہِ چھُ بدر، the battle of Badr. یہِ چھُ بدرس منٛز وسُن۔ أمِس چھُ پتہ how to, کِتھ پٲٹھۍ چھُ فایٹ کرٕنۍ۔ أمِس چھُ روزُن بندوبست۔ مگر اَمے رٲژ پیٚیہِ نِندٕر۔ اَمے رٲژ پیوٚو آرام۔ کٕمن؟ صاحب صٲب۔ صدیق اکبر گوٚو ہُشار۔ ہے ہے، سبحان اللہ، سبحان اللہ، بڑِ پہن پر سا۔ رضی اللہ تعالیٰ عنہ۔ یہِ آو۔ کُس؟ سیدنا ابو بکر۔ ہے ہے۔ مزمل ژادر چھِ ولان میٲنِس رسوٗلِ خدایس۔ ہے، بڑِ پہن پر سا صلی اللہ علیہ وسلم۔ یتھ رب تعریف کرِ ژادرِ۔ ہے، کیٛاہ گوٚو یِمن؟ یا ایھا المزمل، قم اللیل الا قلیلا، میانہِ نبی توتہِ آس آرام کران۔ قم اللیل الا قلیلا، توتہِ آس آرام تھوڑا کران۔ او نصفہ، او نصفہ یعنی کُس؟ نہ توتہِ منہ قلیلا، توتہِ۔ ان لدینا انکالا وجحیما وطعاما ذا غصۃ۔ ہے، توتہِ آس حض کران آرام تاجدار۔ مگر تاجدار نہٕ آرام کران، ژادرِ مبارک کۄس والٕنۍ؟ سبحان اللہ، مزمل ژادر۔ کۄس؟ تۄہہِ ما چھُو پتہ یہِ ژادر تہِ کۭژاہ برکت واجِنۍ چھِ؟ تیٚلہِ لگہِ واریاہ وقت۔ تیٚلہِ لگہِ واریاہ وقت۔ سیدنا ابا بکر، ییٚلہِ صدیق اکبرن وُچھ، تاجدار کتھ منٛز؟ سجدس منٛز۔ پٮ۪ٹھ کیٛاہ چھِ؟ صدیق اکبرن تُج ژادر۔ اللہ، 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 اللہ۔ نبی صٲب چھُ ودان، چشمو کِنۍ چھُ اُشاران، دۄن جہانن ہُنٛد تاجدار۔ پر بڑِ صلی اللہ۔ مگر ودان ودان کیٛاہ چھُ ونان؟ ژےٚ چھُ یِہوٚے لفظ بوٗزمُت۔ کُس؟ تاجدار کیٛاہ چھُ ودان ودان ونان؟ کس کُن؟ بوز اتہِ۔ اللہم، ہے عرش والیا، ہے پاک پروردگارا، محمد چھُ بے کس گوٚمُت۔ تاجدار، ہے آقا، بدال اسلام غریبا، ژےٚ ووتُے از اسلام گرٕ تیزی منٛز۔ بہٕ چھُس تِمن تہِ خلاف، مےٚ دِزیو معٲفی، یِمن یِم مالہٕ چھِ ترٛاوان۔ مال چھُ ضایع گژھان۔ مال ساسا چھُ ترٛاوان مولویَس نٲلۍ، أمِس دیٖزیو اَمہِ کھۄتہٕ کِتاب۔ نتہٕ دیٖزیوس تسبیح درجنا۔ یہِ بٲگراوِ ہے یِمن نا لُکن۔ توتہِ ترِہس پگاہ کینٛژھا ترِہس نا، تُہۍ نے چھِو کتھٕے ثوابس گژھِ ہے نا اُمیدوار۔ تُہۍ چھِو تُلان مالہٕ تہٕ لگاوان چھِو نٲلۍ۔ یِم مالہٕ چھِو ضایع گژھان۔ أنِو پوش گُنٛد تہٕ دِوان چھُو۔ بہٕ چھُس نہٕ کٲنٛسہِ خلاف۔ یہِ چھُ ٹھیٖک۔ مگر بہٕ چھُس اکھ گُزٲرِش کران، اَمہِ بدلہٕ دیٖزیوس تفسیٖر۔ یہِ تُہۍ 1500 مالہٕ أنِو، یہِ تُہۍ 2000 مالہٕ أنِو، تہِ دیٖزیوس قرآنِ مجیدُک تفسیٖر۔ کانٛہہ دیٖنی کِتابا دیٖزیوس، أمِس تہِ گژھِ ہے علمس ہُرٮ۪ر۔ ہے، یہِ چوٗنہٕ، ہے، بہٕ چھُس نہٕ خلاف، مگر ییٚتہِ بوز کتھ، مےٚ چھِ کتھ ژےٚ ونٕنۍ بدل۔ سیدنا صدیق اکبر، شاباش، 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 رضی اللہ تعالیٰ عنہ، ییٚتہِ وٕچھ رسول رحمت کیٛاہ چھُ ونان۔ اللہم، ہے پاک پروردگار، ہے۔ أچھ چھِ کم قلیل، أچھ چھِنہٕ زیادٕ، أچھ چھِ 313، أچھ چھِ کم۔ مگر اکھ کتھ تھٲیزِ یاد، اللہ، اللہ، یار ونہِ کس؟ تُہۍ نہٕ کتھٕے کران، یار کس ونہِ؟ یارس۔ یار چھُس نا؟ ہے، یار چھُس نا؟ ادٕ ژےٚ کیٛازِ چھے یہِ؟ ہے، مےٚ چھُنہٕ یِوان یہِ سمجھ، ژٕ کیٛازِ چھُکھ یہِ اتھ منٛز تُلان یہِ پھوٹ؟ ہے، ژٕ کیٛازِ چھُکھ اتھ منٛز ترٛاوان یہِ اسہِ ڈاوُٹ؟ یہِ چھُ یارس تہٕ یارس۔ سودا چھُ کس؟ ؤلیو تہِ لوگ یارانہٕ کس سۭتۍ؟ یا کٔرِو سا کتھ۔ کس سۭتۍ؟ یارس۔ کٔژ بنے؟ تُہۍ نہٕ کتھٕے کران۔ کٔژ؟ ادٕ قرآنن تہِ ووٚن، یا چھُنہٕ پوٚرمُت؟ انما ولیکم اللہ۔ تۄہہِ چھُو نہٕ کانٛہہ مددگار، تۄہہِ چھُو نہٕ کانٛہہ، مگر ترٛےٚ چھُو۔ کٔژ؟ مۄکلیو یہِ پروپیگنڈا۔ کٔژ؟ ترٛےٚ۔ خدایی یوت چھُنہٕ مددگار۔ کٔژ چھُو؟ یا کر کتھ، کٔژ چھُو؟ اگر جنگس منٛز تلوار پھُٹ صحابیس، یہِ کس منٛگہِ تلوار؟ خدایس؟ تلوار پھُٹ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض پھُٹ تلوار۔ ہے مدد، مدد۔ ہے مےٚ حض پھُٹ تلوار۔ حضورو تُج اکھ لوٗر اکھ، ٹہنیا۔ فرموس، یہ لو تلوار۔ حضورن فرموو أمِس، یہ لو، یہِ گٔے تلوار۔ شاباش، کیٛاہ گٔے؟ ٲس کیٛاہ؟ ہے، کر کتھ، کیٛاہ ٲس؟ ادٕ یہِ اوسا کٲفرس معجزٕ ہاوُن؟ وقت کی بے ادب۔ ییٚلہِ أمۍ یہِ لوٗر رٔٹ، اتھ بنے تلوار۔ کیٛاہ بنے؟ چھُو نہٕ مدد کرن وول، مگر چھُو کٔژ؟ ترٛےٚ۔ کٔژ؟ اللہ۔ اکھ کُس؟ ون بڑِ بڑِ، کُس؟ ورسولہ۔ بیٚیہِ چھُ رسول خدا۔ کٔژ گٔے؟ کر سا کتھ، کٔژ گٔے؟ والذین آمنوا، بیٚیہِ چھُ مومن۔ بیٚیہِ چھُ، عمر ابن خطاب چھُ مسجد نبویس منٛز۔ مےٚ چھےٚ کتھ ونٕنۍ۔ مومن تہِ ہیٚکہِ مدد کٔرِتھ۔ کتہِ چھُ؟ مسجد۔ ساریہ چھُ لڑان نہاوندس منٛز۔ اورٕ آو فوج۔ کیٛاہ آو؟ وۄنۍ کران یِم أمِس حملہٕ۔ عمر ابن خطابس ژٔج مسجد نبیسٕے منٛز کرٛیکھ نیٖرِتھ۔ مسجد نبیس منٛز چھُ خطبہٕ دِوان۔ نظر کتہِ چھےٚ؟ نظر کتہِ چھےٚ؟ ساریاہس پٮ۪ٹھ۔ یا ساریا! ہو، ہو، ہو! ہیس کر، ہیس کر، ہیس کر، یوکُن روز، یوکُن روز، کٲفِر آو۔ ساریا ییٚلہِ اورٕ زیٖنِتھ آو، سن میری بات، لوگوں تک پیغام پہنچا۔ ییٚلہِ ساریا اورٕ، دوٚپہس، اے ساریا، ژےٚ کِتھ پٲٹھۍ زیوٗنُتھ؟ دوٚپنکھ، اگر نہٕ عمر ابن خطاب سٕنٛز آلو گژھِ ہے۔ اللہ، اللہ۔ آواز بھی پہچانی، عمر کا جرأت بھی دیکھو، عمر کی نظر بھی دیکھو۔ پتہٕ ووٚن یِمو، یِم اتہِ خطبہٕ ٲسۍ بوزان، دوٚپُکھ، آ، أمِس ژٔج خطبس منٛز کرٛیکھ نیٖرِتھ، یا ساریا، ییٚتہِ بوز رسول خداے۔ کر کتھ۔ أمۍ تہِ ووٚن، کٔژ چھُوا؟ مےٚ چھُ کتھ ونٕنۍ، کٔژ چھُو؟ وَلہٕ بہٕ ہاوَے کِتھ پٲٹھۍ چھُ مدد۔ کٔژ چھُو؟ ترٛےٚ، ترٛےٚ۔ ٹائم لگہِ۔ ومن یتول اللہ، یُس نہٕ مانہِ ترٛٮ۪ن ولی، ترٛٮ۪ن مددگار، یِم ترٛےٚ مانن مددگار۔ کٔژ؟ اللہ ورسولہ، بیٚیہِ وَن رسول خدا، والذین آمنوا، بیٚیہِ کٕم؟ مومن۔ فإن حسب اللہ، رب دپان یِہوٚے گٔے میٲنۍ جماعت، هم الغالبون، یِمے لبن کامیٲبی۔ صدیق اکبرن ییٚلہِ وُچھ، تاجدار چھُ ودان، سبحان اللہ، سبحان اللہ۔ کُس چھُ ودان؟ ہاں؟ انشاءاللہ نَیہِ جمعہ آسہِ نماز 1:30 بجہِ۔ کٔژِ بجہِ؟ 1:30 بجہِ آسہِ۔ مےٚ چھِ پتہ۔ أسۍ والو اتھ ٹایم۔ مُلٲزِم تہِ چھِ آسان۔ کٔژِ بجہِ؟ ودان کُس چھُ؟ تُہۍ نے کتھٕے چھِو نہٕ ونان۔ کُس؟ دوٚپُن، یارو، مددگارا، اگر نہٕ از، اوہو، اگر نہٕ از ژےٚ مدد کوٚرُتھ، اگر نہٕ ژےٚ از نصرت عطا کٔرٕتھ، زٔمیٖن پٮ۪ٹھ ہے نہٕ چون ناوٕے کانٛہہ۔ اب کوئی نہیں بچے گا۔ ییٚلہِ ودان ودان گوٚو، میون آقا انعامدار، ون بڑ بڑ احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم صدیق اکبرس، واے ووٚن یورٕ، اے تاجدارو، بس حظ، بس حظ، بس حظ۔ اے میانہِ ٹاٹھہِ نبیو، بس حظ، بس حظ۔ اسہِ حظ گژھِ ہارٹ اٹیک، أسۍ نہ حظ درو نہٕ کِہیٖنۍ۔ وُنہِ چھُ نبی ودان ودان دعا منٛگان، امہِ اندٕ لوگُن روٗد۔ ییٖژاہ بٲرِش پیٚیہِ، یِمو تھٲے مٹکہٕ تہِ بٔرِتھ۔ ییٖژاہ بٲرِش پیٚیہِ، ترٛیش تہِ چیٚیکھ۔ ییٖژاہ بٲرِش پیٚیہِ، وضوٗ تہِ کوٚرُکھ۔ واے، یِم چیٖز ییٚلہِ برابر کٔرِکھ، اب تمہیں میں کہہ رہا ہوں، رۄب سُنٛد، وَلَقَدْ نَصَرَكُمُ اللَّهُ۔ اے میانہِ حبیبو، پر تیز تیز، صلی اللہ۔ وۄنۍ چھِ صفہٕ کرٕنۍ، صفہٕ چھِ کرٕنۍ، وۄنۍ چھُ ریڈی ٹُو فایٹ، وۄنۍ چھُ روزُن ریڈی۔ ایوری باڈی، ایوری باڈی، پرٛٮ۪تھ کٲنٛسہِ چھُ روزُن ریڈی۔ کمہِ خٲطرٕ؟ فایٹہِ خٲطرٕ۔ 313 چھِ صفہٕ کرٕنۍ۔ صفہٕ ییٚلہِ گٔے، صفہٕ ییٚلہِ گٔے، صفہٕ ییٚلہِ گٔے، مگر صفس منٛز چھُ اکھ صحابی اکھ، بولیے، تُہۍ تہِ دِیِو جواب، اکھ۔ أمِس چھُ ناو حضرت سواد۔ پٔرِو بڑِ بڑِ رضی اللہ تعالیٰ عنہ۔ أمِس اوس شِکم بوٚڑُے پہن۔ نبی رحمتن تُل تیٖر، نبی رحمتن تُل تیٖر، تیٖرُک ترٛک دیُتنس شِکمہِ مُبارکس۔ فرموس، ہے صحابی، ژٕ چھُکھ آوُٹ آف لاین، ژٕ کر سا کٲم، لاینہِ اندر اژ، لاینہِ اندر اژ، لاینہِ اندر اژ۔ یہِ ژاو صفس منٛز، مگر عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، اکہِ اَنٛدٕ چھُ بدرُک مٲدان، اکہِ اَنٛدٕ چھُ صاحب صٲب نا ٹھرِ منٛزٕے، اکہِ اَنٛدٕ چھُ صاحب صٲب تھرِ منٛزٕے، مگر یہِ صحابی وُچھ کیٛاہ چھُس ژھانڈان۔ اب یہ بات ہے، یہ بات ہے۔ یہِ صاحب صٲب ووٚتھ تاجدار، بہٕ حظ ہٮ۪مہٕ گۄڈٕ بدلہٕ۔ مےٚ کیٛازِ دیُتُتھ ترٛک؟ شاباش، مےٚ کیٛازِ دیُتُتھ ترٛک؟ تاجدارن فرمو، پرواے نہٕ کینٛہہ، گۄڈٕ ہےٚ ژٕ بدلے، پرواے نہٕ کینٛہہ، ژےٚ چھُے بدلہٕ ہیوٚن تہٕ ہےٚ۔ وَلہٕ تاجدارس چھُ ییٚتی، أمۍ تُل، اے ہے، دوٚپہس سٲری صاحب صٲب چھِ ونان، اکہِ اَنٛدٕ چھُ چلان بدرُک مٲدان، بیٚکہِ اَنٛدٕ تُلان ییٚمۍ تیٖر، بیٚکہِ اَنٛدٕ تُلان ییٚمۍ کمچہِ، نہ، نہ، نہ۔ سٲری چھِ ونان، نہ حظ، نہ حظ، ہے، یہِ ما کر، ہے، یہِ ما کر۔ دوٚپُن، ہے، کٔرِو تُہۍ ژھۄپہٕ۔ تُہۍ نہ زٲنِو نہٕ یہ کیا ماجرا ہے، یہ کیا بات ہے، یہ ہم جانتے ہیں، یہ عاشق رسول جانتا ہے، یہ عاشق رسول جانتا ہے۔ یِمو کوٚر، ہے، یہِ ما کر، یہِ ما کر۔ اکہِ اَنٛدٕ بدرُک مٲدان چھُ، بیٚکہِ اَنٛدٕ چھُکھ ژٕ ہٮ۪وان بدلہٕ، یہِ آو دوٗرِ دوٗرِ ڈَوان، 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 ڈَوان۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اَمہِ ساتہٕ نہ حظ اوس نہٕ کُرتہٕ مُبارکس پٮ۪ٹھ کُرتہٕ کِہیٖنۍ۔ ہاے تاجدارِ کائناتن فرمونس، ولا پرواے نہٕ کینٛہہ، کرو کیٛاہ چھُے کرُن۔ أمۍ کٔر کٲم، یہِ آو ڈَوان، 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 أمۍ نیوٗ بوسہٕ کٔرِتھ رسوٗلِ خۄدایس۔ أمۍ نیوٗ نالہٕ موٚت کٔرِتھ تاجدارس۔ تاجدارن فرمونس، سواد، اے میانہِ ٹاٹھہِ یارو، اے میانہِ صاحبیو، ژےٚ کیٛازِ کوٚرُتھ یُتھ معاملہٕ وٕنکیٚنس؟ عرض کوٚرُن، یا رسول اللہ، اگر از بہٕ شہیٖد تہِ گژھٕ، اگر وہ، مگر میانہِ نبی یہِ ساتھ کتہِ مِلے، یہِ گٔر کتہِ مِلے، مےٚ آو تۄہہِ بوسہٕ کرنس۔ اللہ، اللہ، اگر بہٕ شہیٖد تہِ گژھٕ، قیامتٕکۍ دۄہ ونہٕ میانہِ پاک پردگارو، مےٚ کوٚرُے رسوٗلِ خۄدایس بوسہٕ۔ امہِ اَنٛدٕ پیوٚو روٗد، یپٲرۍ کیٛاہ سکھریاو۔ رۄبن ووٚن، ہے جبریٖلو، ترٛیٚیِمہِ آسمانہٕ، جبریٖلا، ہے جبریٖل، تیز، تیز، تیز۔ ژےٚ ما چھے پتہ دٔلیٖل کیٛاہ چھے؟ ہے جبریٖل، جبریٖل، ژٕ ما ٹھٔہر ییٚتہِ؟ ژٕ ما ٹھٔہر ییٚتہِ؟ اَتہِ چھُ تاجدار اوٚش ہاران۔ تاجدار سُنٛد اوٚش چھُ وُنہِ زٔمیٖنس پٮ۪ٹھ پٮ۪نَے۔ رۄبن چھُ ہیٚرِ سَنٛز کوٚرمُت۔ جبریٖل، کُنسٕے زٔنِس گٔژھۍ زِ نہٕ کینٛہہ۔ تُہٕنٛز کٲم کیٛاہ چھےٚ؟ دوٚپُن، سٲنۍ کٲم چھےٚ تقدیٖس کرٕنۍ، تسبیح کرٕنۍ، حمد کرُن، چٲنۍ تعریٖف کرٕنۍ۔ فرمووُکھ، از نہٕ تعریٖف امہِ آیہِ کینٛہہ، از نہٕ تقدیٖس کینٛہہ، تُہۍ تہِ رٔٹِو تلوار۔ 5000 فرشتہٕ ؤسِو تیز کوٚت؟ بدرٕ کِس۔ 5000 فرشتہٕ ؤسۍ بدرٕ کِس مٲدانس منٛز۔ انشاءاللہ، انشاءاللہ، نَیہِ جمعہ گژھِ امِچ تفصیٖل تھوڑا بیٚیہِ۔ مگر اَسہِ چھُ یہِ حظ یہِ معتکف چھُ سپدُن، اعتکاف والٮ۪ن چھُ اعتکاف کرُن۔ بوٗزوا؟ تِمے گُزارشات، یہِ چھُ سُنت موکدہ کفایہ، یعنی اعتکاف کرُن۔ اعتکافس منٛز چھُ سُنت خٲمہٕ لاگُن، یعنی أسۍ یُس لاگان چھِ سایڈس، پتہٕ چھُ اعتکاف وول روزان اتھ خیمس منٛز۔ حضرت عائشہ صدیقہ، پٔرِو بڑِ بڑِ، رضی اللہ تعالیٰ عنہا فرماوان، اگر اعتکاف اکُے کرِ، اگر اعتکاف، یہِ ہسا چھُ سارنٕے ہٕنٛدِ بدلہٕ نکھٕ وسان۔ اعتکاف کرن وٲلِس چھِ ترٛےٚ کامہِ خاص۔ اکھ چھُ أمِس تلاوتِ قرآن کرُن، چھا ٹھیٖک؟ بیٚیہِ چھُس نماز پرٕنۍ، بیٚیہِ چھُس استغفار کرُن، یعنی امیُک چھُ بڑٕ خیال تھاوُن، ذکر اللہ کرُن۔ اور بلا ضروٗرت چھُنہٕ نٮ۪بر نیرُن کینٛہہ۔ اکھ سوال آیاو اَسہِ، اعتکاف وول ہیٚکیٛاہ غسل کٔرِتھ؟ بالکل، بالکل۔ یہِ ہسا یہِ، مگر امہِ آیہِ نہٕ کینٛہہ، ٹھنڈک محسوٗس کرنہٕ خٲطرٕ نہٕ کینٛہہ۔ بوٗزوا؟ البتہ جمعہُک غسل ہیٚکہِ یہِ کٔرِتھ۔ غسل چھُ کرُن تیزی منٛز، بیٚیہِ چھُ واتُن کوٚت؟ اعتکاف چھِ، یہِ ہسا اتھ جایہِ ییٚتہِ خۭمہٕ آسہِ لٔگِتھ۔ اعتکاف وول ہیٚکیٛاہ گرٕ گٔژھِتھ؟ چھا ٹھیٖک؟ آ، اگر گرٕ ہیٚکہِ یہِ گٔژھِتھ، مگر أمِس کانٛہہ حاجتِ بشری آسہِ، اتہِ آسہِ نہٕ مسجدِ منٛز انتظام، یہ گھر جا سکتا ہے۔ یہِ ہیٚکہِ گرٕ گٔژھِتھ۔ تۄہہِ آو میون سمجھ؟ مگر یہِ ہیٚکہِ، حاجتِ بشری چھُ، یہِ ہیٚکہِ حاجتِ بشری کٔرِتھ، تیزی منٛز یِیہِ واپس۔ اعتکاف وول ہیٚکیٛاہ سر کٔڑِتھ مسجدِ نٮ۪بر؟ چوٗنٛکہِ سُہ چھُ اکھ، یہِ ہسا، سُہ چھُنہٕ تَمہِ طریٖقہٕ، البتہ اکھ حدیث چھُ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اعتکافس دوران سرِ مبارک نٮ۪بر کڑان۔ حضرت عائشہ صدیقہ ٲس شانہٕ کران نبی رحمت صلی اللہ علیہ وسلم۔ چوٗنٛکہِ یہِ چھُ، مگر بہٕ کرٕ گُزٲرِش أزکٮ۪ن اعتکاف والٮ۪ن ہُنٛد۔ اعتکاف وٲلِس چھُنہٕ بلا ضروٗرت نٮ۪بر نیرُن۔ وۄنۍ ہسا روٗد بیٛاکھ سوال، ہے، یہِ ہیٚکیٛاہ ڈاکٹرس نِش گٔژھِتھ؟ اگر سۄ کنڈِشن آسہِ خطرناک کنڈِشن، بوٗزوا، أمِس چھِ مرنٕچ کنڈِشن آسہِ یا تِتھۍ معاملات گژھن، ڈاکٹرس درٛاو یہِ، اعتکاف پھُٹ، اعتکاف گوٚو توتہِ فٲسِد۔ آ، وۄنۍ اگر کم کینٛہہ دود آسہِ، چھا ٹھیٖک؟ ڈاکٹر ہیٚکہِ مسجدِ منٛز یِتھ۔ أمِس علاج، یوٗتاہ چھُنہٕ یہِ، نہ سا یہِ تھاوون بنٛدٕے تہٕ بس، نہ سا أمِس چھُنہٕ علاج تہِ کرُن کِہیٖنۍ، مَرِ اوٗرۍ۔ نہ، نہ، نہ۔ أمِس چھُ ڈاکٹر، ڈاکٹر ہیٚکہِ أمِس معاینہٕ کٔرِتھ، ڈاکٹر ہیٚکہِ یہِ ہسا اور یِتھ، ڈاکٹر ہیٚکہِ أمِس علاج کٔرِتھ۔ اور ترٛیٚیِم چیٖز یُس مےٚ خاص چیٖز چھُ وَنُن، اعتکافس دوران اگر ڈاکٹر، اگر ہسا وۄنۍ أمِس کانٛہہ گُزریاو، وٕچھِو اعتکاف کۄس نعمت چھِ، اعتکاف کۄس رحمت چھِ، أمِس سۭتۍ بِہِتھ۔ آ، اگر باقٕے گژھن جنازس منٛز شٲمِل، بوٗزوا، یہِ چھُ مسجدِ منٛز، شاباش، یہِ چھُ، وٕچھِو حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان، نبی رحمتن فرمو صلی اللہ علیہ وسلم، اگر کانٛہہ بٮ۪مار گژھِ، شاباش، عیادت کرو ثواب چھُ۔ اگر کانٛہہ مرِ، جنازس منٛز روزو شریٖک ثواب چھُ۔ رۄب ہسا چھُ أمِس یِم ثواب امہِ ورٲے عطا کران۔ اگر نہٕ یہِ جنازس منٛز شریٖک گژھِ کِہیٖنۍ، توتہِ چھُس عطا کران۔ بوٗزوا؟ اگر یہِ بٮ۪مارس عیادت کرنہِ نیرِ نہٕ، توتہِ چھُس عطا کران۔ ییٚلہِ یہِ وۄنۍ معتکف سپدِ، یہِ چھُ قرآنُک تہِ حُکم، یہِ کٔرِن سا اعتکاف، اعتکافٕچ جاے بالکل صاف سُتھرٕ۔ وۄنۍ اگر بنان چھُ، زیادٕ خۭمہٕ ٲسۍ نہٕ کینٛہہ، بیٛاکھ کتھ چھَنہ مےٚ ضروٗری تۄہہِ وَنٕنۍ، یہِ ہیٚکہِ خۭمہٕ ورٲے تہِ اعتکاف کٔرِتھ۔ آ، تَتھ چھُ جواز، یہِ ہیٚکہِ اعتکاف کٔرِتھ۔ اگر نہٕ زیادٕ اوس اَمیُک انتظام کینٛہہ، لُکھ ٲسۍ زیادٕ، یہِ ہیٚکہِ تَمہِ ورٲے تہِ اعتکاف کٔرِتھ۔ یہِ چھُ معتکفس ضروٗری۔ آ، ترٛیٚیِم، یہِ ہیٚکہِ غسل تہِ کٔرِتھ، مگر بلا ضروٗرت نہٕ۔ آ، غسل، یہِ ہسا یہِ، اگر أمِس غسل کھوٚت، یہِ ہیٚکہِ غسل تہِ کٔرِتھ، پرواے چھُنہٕ کینٛہہ۔ آ، یِتھ کنڈِشنز تہِ چھِ گژھان، اعتکاف پھٕٹہِ نہٕ اَمہِ سۭتۍ، یہِ ہیٚکہِ غسل کٔرِتھ، بیٚیہِ عطر تہِ مٔلِتھ۔ بوٗزوا؟ بانگ تہِ ہیٚکہِ یہِ پٔرِتھ۔ بیٚیہِ چھُم عرض، بہٕ چھُس انتظامیہ کہِ طرفہٕ گُزٲرِش کران تۄہہِ، انشاءاللہ یِم چھِ مسائل آسان، تہٕ بہٕ کرٕ گُزٲرِش تۄہہِ کہِ 17 نفرن چھُ مسجدِ ہُنٛد فنڈ بقایا۔ تِمن 17 آسہِ وۄنۍ پتہٕے، اکھ گژھِ سُہ ادا کرُن، بیٚیہِ چھُ اسہِ نَیہِ جمعہ پٮ۪ٹھ 1:30 بجے نماز۔ کٔژِ بجہِ؟ 1:30 بجہِ آسہِ نماز، 12:45 گژھِ سٹارٹ، 1:30 بجے کرو أسۍ نماز ادا، کیازِ یتھ منٛز چھِ مُلٲزِم تہِ آسان کینٛہہ، یہِ ہسا یِم اسہِ ییٚتہِ چھِ، اللہ تعالیٰ دِنو توفیٖق۔ آ، بیٚیہِ تہِ کرٕ بہٕ گُزٲرِش، واریاہو بٮ۪مارو چھُ سوال دُعا خٲطرٕ ووٚنمُت، بیٚیہِ چھُ دارالعلوم۔